ماہِ رمضانُک روزٕ اوس اَسہِ پٮ۪ٹھ واجب، اگر کٲنٛسہِ اِنسانَن جان بوٗجھ کہِ یہِ روزٕ تھوٚو نہٕ کِہیٖنۍ تہِ نہٕ، یہِ کیٛاہ کَرِ؟ اگر کانٛہہ اِنسان بٮ۪مار اوس، أمۍ ہیوٚک نہٕ روزٕ دٔرِتھ کِہیٖنۍ تہِ نہٕ، یہِ کیٛاہ کَرِ؟ اگر کانٛہہ اِنسان سفرَس منٛز اوس، أمۍ ہیوٚک نہٕ روزٕ دٔرِتھ کِہیٖنۍ، یہِ کیٛاہ کَرِ؟ یا کٲنٛسہِ روزٕ باطِل گوٚو، یہِ کیٛاہ کَرِ؟ أعوذ بالله من الشيطان اللعين الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته اس كنت زن تي پتا چه ماه رمضان يو زن تمام گو يت ما زن روزة دارين اسرني پتن واجب اوس يت ما زن چه نقطة اول يه ذهن اس مستاون اگر كنش انسانا رمضان اس ما زن جان بوج کر روز دور نكي يعني تان درست اوس يه كيها روز داريت مگر تم پت دورون روز كهين تانا امس پتن چه روزُک قضا سۭتۍ سۭتۍ کفارٕ تہِ واجب گژھان. کفارٕ کیٛاہ چھُ أمِس دیُن؟ اَکہٕ ہٲٹھ دۄہ روزٕ بَرٕنۍ، یَتھ منٛز گۄڈنِکی 31 دۄہ گژھان پیدَر پَے گژھٕنۍ تہٕ تَمہِ پَتہٕ باقٕے 30 دۄہ ییٚمہِ ساتہٕ بَرِ ہا تَمہِ ساتہٕ. دوٚیِم اوس 60 مِسکیٖنَن فقیٖرَن اوسُس کھیٛاوُن چٮ۪وُن تہٕ ترٛیٚیِم اوس اَکھ غُلام اوسُس آزاد کَرُن. أزکِس زَمانَس منٛز اگر چھُ اَسہِ غُلام نظرِ گژھان چھُنہٕ کِہیٖنۍ، اَمہِ موٗجوٗب چھِ گۄڈنِکی زٕ کفارٕ یِم أمِس شخصَس یُس جان بوٗج کَر روزٕ پھٕٹراوِ، یُس جان بوٗج کَر روزٕ دَرِ نہٕ کِہیٖنۍ تہِ نہٕ، یا کُنہِ حرام کامہِ سۭتۍ روزٕ پَنُن باطِل کَرِ. مِثال کے طور پر روزٕ اوسُن دوٚرمُت مگر استِمنا کوٚرُن، پَنُن روزٕ گوٚوُس باطِل. مِثال کے طور پر روزٕ اوسُس دوٚرمُت، حرام کامہِ سۭتۍ کوٚرُن جمع، روزٕ گوٚوُس باطِل. یا یِتھَے کٔنٮ۪تھ باقٕے کامہِ یِمو سۭتۍ روزٕ پھٕٹان چھُ، حرام طٔریٖقَس منٛز دِتِن اَنجام، زورٕ دِتِن اَنجام، أمِس پٮ۪ٹھ چھُ روزُک قضا سۭتۍ سۭتۍ روزُک کفار تہِ واجِب گژھان، سُہ اِنسان یُس بِدوٗنہِ عُذرِ شرعی یِم کٲم اَنجامہِ دی. وۄنۍ اوس مےٚ رمضانَس منٛز روزٕ واجِب، ؤلی کانٛہہ عُذرِ شرعی اوس، مےٚ ہیوٚک نہٕ یہِ روزٕ اَنجام دِتھ کِہیٖنۍ تہِ نہٕ، آیا بہٕ ہٮ۪کا کُنہِ تہِ ساتہٕ یِم روزٕ دۄہ اَنجام دِتھ قضا کٔرِتھ؟ تہٕ نہ، اَتھ خٲطرٕ چھِ وَنان سٲنۍ مہراج کرام یہِ گژھِ ییٚمہِ رمضان پٮ۪ٹھ تا نٔیِس رمضانَس تامَتھ پَنٕنۍ یِم قضا روزٕ اَنجام دیُن. اگر نہٕ کٲنٛسہِ اِنسانَن یِم روزٕ اَنجام دِتھ کِہیٖنۍ تہِ نہٕ، اَمہِ پَتہٕ کِس روزَس منٛز یعنی اَمہِ رمضانہٕ پَتہٕ دوٚپُن یِم روزٕ دۄہ بَرٕ بہٕ، أمِس اِنسانَس خٲطرٕ چھِ ہم قضا واجِب، ہم چھُس کفارے تاخیٖریہ واجِب. کفارے تاخیٖریہ چھِ یِوان 750 گرٛام مُدت عام ادا کَرنہٕ. ولی سُہ اِنسان یُس نہٕ کُلی ہٮ۪کان چھُ روزٕ دٲرِتھ کِہیٖنۍ تہِ نہٕ، مِثال کے طور پر ییٚمہِ رمضان پٮ۪ٹھ نٔیِس رمضانَس تام تہِ ہیوٚک نہٕ أمۍ، یعنی أمۍ سٕنٛز حالت گٔے نہٕ ٹھیٖک کہِ یہِ دَرِ ہا روزٕ، أمِس اِنسانَس خٲطرٕ چھِ وَنان یہِ گژھِ فقط 750 گرٛام مُدت عام ادا کَرُن، أمِس خٲطرٕ چھِنہٕ اَمیُک قضا واجِب کِہیٖنۍ تہِ. ولی ییٚتنَس چھِ اَکھ چیٖز اَسہِ مَدِ نظر ضروٗری تھاوُن کہِ ییٚمِس اِنسانَس گَردٕنۍ پٮ۪ٹھ روزٕ قضا آسان، سُہ ہیٚکہِ نہٕ مُستحب روزٕ ادا کٔرِتھ کِہیٖنۍ تہِ نہٕ. وۄنۍ وَنہِ ہا کانٛہہ شابانَس منٛز دَر روزٕ، وَنہِ ہا کانٛہہ رَجبَس منٛز دَر روزٕ، یا یِتھَے کٔنۍ بَدَل کانٛہہ روزٕ دۄہ دَرٕ، دَپان ییٚمِس اِنسانَس روزٕ وٲجِب روزٕ قضا آسان، تٔمۍ سٕنٛدِ مُستحب روزٕ چھِنہٕ صحیح کِہیٖنۍ تہِ نہٕ. یعنی اول چھِ تٔمِس پَنٕنۍ قضا روزٕ اَنجام دِنۍ، تَمہِ پَتہٕ ہیٚکہِ سُہ پَنٕنۍ مُستحب روزٕ اَنجام دِتھ. وَسلام علیکُم وَرحمتہ اللہ وَبَرکاتہ.